اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ کشمیری، ڈیٹ 26/8/2020۔ ٹاپک چھُ اَسہِ، دۄیہِ ترٛیٚیہِ لَٹہِ کوٚر اَسہِ یہِ لیسن، کیونکہ یہِ چھُ بوٚڑ لیسن۔ تہٕ شال، ٹاپک شال۔ یوٚتام چھُ اَسہِ پوٚرمُت، مُطابق اَمِچ گلوکٲری پھٕٹِتھ نیران، یہِ چھُ اَسہِ پوٚرمُت۔ اَمہِ پَتہٕ چھُ اَسہِ پَرُن مُشکِل ہُنر آسنہٕ موٗجوٗب، واتہٕ خیال۔ مُشکِل ہُنر آسنہٕ موٗجوٗب گٔے اَمہِ قٕسمٕچ شال بٲفی کینٛژس کالس گال کھاتس۔ دَپان، کینٛہہ ٹایمَس منٛز گٔمٕژ چھِ یہِ گال کھاتسٕے، اَتھ ٲسۍ نہٕ پرٛژھان گاران کینٛہہ۔ مگر پٔتمٮ۪ن شٮ۪ن سَتَن دٔہلٮ۪ن، یعنی شٮ۪ن سَتَن دٔہلٮ۪ن روٗز کٲنی، شٮ۪ن سَتَن دٔہلٮ۪ن منٛز روٗز کٲنی شال ووننٕچ کوٗشِش جٲری۔ پٔتمٮ۪ن پانٛژَن سَتَن ؤرِین منٛز۔ وۄنۍ چھُ کانہِ ہامہِ گامَس منٛز، کانہِ ہوم چھُ اکھ گام، چھُ بارہمولہ ڈسٹرکٹس پٮ۪وان۔ کانہِ ہوم گامَس منٛز چھُ کسب جان پٲٹھۍ پھبان۔ کٲنی شال کِس دوٚیمِس قٕسمَس منٛز چھُ گۄڈٕ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ ووننہٕ یِوان۔ ووننہٕ پتہٕ چھِ یِم ٹُکرٕ اکھ أکِس سۭتۍ سٮ۪ٹھاہ محنتہٕ سان، وارٕ تھٲیِو خیال، واٹنہٕ یِوان۔ نقاش سٕنٛدِ ہدایت مُطٲبِق چھُ رۄپہٕ گر یِمن ٹُکرن تمہِ ہُنرٕ سان واٹان زِ وُچھن وٲلِس چھُ کُنہِ پٹھِ آسنُک باسان، مطلب، وُچھن وٲلِس تہِ چھُ باسان۔ کٲنی شال چھِ پشمیٖنٕکۍ تہٕ رفلہِ ہٕنٛدۍ پٲٹھۍ بناونہٕ یِوان۔ پشمیٖنُک کٲنی شال چھُ تھدِ مۄلہٕ چلان، یعنی مطلب تھوٚد قۭمَتھ چھُ یِوان۔ تہٕ کٲنی شال بناونہٕ خٲطرٕ ورتاونہٕ یِنہٕ وٲلۍ خام مال تہِ چھُ لداخ علاقسٕے منٛز ژھاوجٮ۪ن نِش حٲصِل گژھان۔ سمجھ چھُوا یِوان؟ ژھاوجہِ آسان چھِ پتہ ہے نا، کچہِ ونان چھِو ییٚتہِ تُہۍ۔ شاباش۔ تہٕ کیل ژھاوجہِ چھے لداخ، تِبت، اَمہِ کٮ۪ن أنٛدۍ پٔکۍ علاقن منٛز پھبان۔ یِمن ژھاوجٮ۪ن چھُ ولن تلہٕ ژَمہِ رلٲوِتھ نرم ییر آسان۔ دَپان، یِہُنٛد ییر چھُ آسان نرم، تَوَے چھِ یِمن لداخسٕے منٛز تہِ پھبان چھِ یِم۔ سمجھ چھُوا یِوان؟ شاباش، شاباش، شاباش۔ یِم ژھاوجہِ، اچھا، یِم ژھاوجہِ چھُ ٹھیٖک۔ تہٕ کُلۍ پھبن تہٕ نہ، پشمیٖنہٕ تہِ۔ بیٚیہِ کیٛاہ سا چھِ ژھاوجٮ۪ن گردٕ تہٕ یٔڈ ہٕنٛدِس ولنس تل آسان۔ ژھاوجہِ چھے ؤریَس منٛز صرف اکھ نٮ۪ت، یعنی اکھ نٮ۪ت چھِ تِمن کران ؤریَس منٛز، یعنی اَکہِ لٹہِ چھِ تِم نٮ۪تان۔ نٮ۪تنہٕ وِزِ چھِ کُلۍ پھمبنس سۭتۍ زیٖٹھۍ وال تہٕ رل گژھان، یعنی یِمن چھِ وال آسان زیٖٹھۍ، کچہِ وال۔ تۄہہِ آسیو پتہ یہِ۔ ییٚمہِ کِنۍ اَتھ ژٲر کرٕنۍ پٮ۪وان، اَتھ چھِ پٮ۪وان ژٲر کرٕنۍ، یعنی الگ الگ ژارُن۔ یہِ چھِ سٮ۪ٹھاہ صبر آزما کٲم، یُس یَسلہٕ پٲٹھۍ زنانہٕ کران چھِ، یہِ چھِ زنانَے عام طور کران چھِ اَتھ ژَمہِ ژٲر تہٕ پتہٕ چھُ کُلۍ پھمب کڑنُک اکھ طریٖقہٕ۔ سمجھ چھُوا یِوان؟ تہٕ ماچھُر ژلنہٕ مۄکھٕ چھِ اَتھ اوٹ رلاوان۔ اَتھ رلاوان اوٹ تہِ اَتھ۔ یِہنٛدٮ۪ن یِمن، مطلب، اَتھ جٔژ۔ تہٕ اَدٕ چھِ یِوان یہِ بناونہٕ۔ یِم سٲری مرحلہٕ چھِ أنٛزراوان۔ تہٕ اَمہِ پتہٕ یِمن پیٚیہِ، یِمن أسۍ وَنان چھِ، یِم چھِ مۄلہٕ کِنۍ والنَس منٛز سٮ۪ٹھاہ اَصٕل آسان۔ سمجھ چھُوا یِوان؟ اللہ تعالیٰ کٔرِو کامیاب، بقایا چھُ کمٕے ہنا، سُہ پَرو صُبحَس۔